تہٕ أمۍ سٕنٛدۍ تِم یِم تبرُکات، تِم چھِ موٗجوٗد وٕنہِ۔ پیٖٹۍ تہِ أمِس تٔتی۔ اچھا۔ بِستر تہِ أمِس أتی۔ ٹھیٖک۔ اَلمہٕ تہِ أتی۔ ٹھیٖک۔ پھٮ۪رن أمۍ سُنٛد تہِ أتی۔ ٹھیٖک۔ آز بَنہِ سُہ پھٮ۪رن۔ یہِ چھُ أمۍ سُنٛد پھٮ۪رن۔ پھٮ۪رن۔ یِم گٔے أمۍ سٕنٛدِ زِندگٲنی منٛز اَلمہٕ۔ منزلِ مقصود کو پانا ہے تو اک کام کر، یا بنا اپنا کسی کو، یا کسی کا ہو کے دیکھ۔ جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضرِ خدمت۔ سب سے پہلے درودِ پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں زیارت شریف ہتھلونگ۔ وہاں پر زیارت شریف ہے حبہٕ صٲب رحمۃ اللہ علیہ کی۔ آج انشاءاللہ وہاں پر جاتے ہیں، ان کی زیارت کرتے ہیں اور پھر کوشش کرتے ہیں ان کے بارے میں جاننے کی۔ تو بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی، اب ہم نکلتے ہیں یہاں سے۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوۃ الا باللہ۔ جی، سوپور سے ہتھلونگ 10 کلومیٹر دور ہے۔ ہمیں لگیں گے لگ بھگ 15 منٹ وہاں تک۔ جی، الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ آئیے، اب اندر چلتے ہیں زیارت شریف پہ۔ زیارت شریف، زیارت گاہ قلندر کشمیر، حضرت حبہٕ صاحب رحمۃ اللہ علیہ، حشمت پورہ ہتھلونگ میں ہے یہ زیارت شریف۔ جی، آپ دیکھ سکتے ہو، سامنے زیارت شریف ہے۔ بسم اللہ الرحمن الرحیم۔ صلی اللہ علی حبیبہ محمد و آلہ وسلم۔ جی، آپ دیکھ سکتے ہو، زیارت کے ساتھ ہی ہے چنار کے درخت بھی، بڑے بڑے درخت ہے کشمیر کے یہ۔ یا اللہ۔ یہاں پر ہے زیارت گاہ جناب دید صاحبہ رحمۃ اللہ علیہ۔ آئیے، اب پہلے زیارت شریف پہ چلتے ہیں۔ فن معرفت بنیاو تو شان حضرت محمد۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حض؟ مےٚ حض عبدالکریم ناو۔ عبدالکریم، تُہۍ کَتہِ چھِو روزان؟ تُجیر شریٖف۔ تُجیر شریٖف چھِو روزان۔ اَسہِ ؤنۍ تو حبہٕ صٲبنِس بارَس منٛز، یِم کَتِکۍ ٲسۍ، یِمَن کیٛاہ اوس ناو؟ یِمَن اوس ناو حبیبہ اَصلی۔ حبیبہ۔ یِم کَتہِ ٲسۍ روزان حض؟ یِم چھِ بِذٲتی ییٚتی۔ ییٚتہِ کہِ چھِ روزان؟ آ، ییٚتی۔ یَتھ زیارت شریٖفَس کوٗتاہ ٹایم گوٚو ییٚتہِ؟ ییٚتہِ حض گوٚو، چھُنہٕ نیٚبرٕ کَنہِ لیکھِتھ، پَتہٕ حض بہٕ چھُس اَن پَڑھ، مےٚ چھُنہٕ۔ اچھا، تۄہہِ چھُو نہٕ پَتہ حض کینٛہہ۔ تُہۍ چھِو ییٚتہِ خدمت کران؟ ہاں؟ تُہۍ چھِو خدمتَس منٛز؟ اَہَن حض، بہٕ چھُس ییٚتی حض۔ پانہٕ چھِو تُہۍ تُجیر شریٖف روزان حض؟ تہٕ تۄہہِ کوٗتاہ ٹایم گوٚو ییٚتہِ حض؟ مےٚ حض گوٚو ٹایم ییٚتہِ پٮ۪ٹھ مویے مُقدس نِیَکھ، تَتہِ پٮ۪ٹھ ووت مےٚ ییٚتہِ أمۍ سٕے سۭتۍ۔ مویے مُقدس کٔمۍ سُنٛد حض؟ حضرت صلی اللہ علیہ وسلم۔ نبی پاک صلی اللہ علیہ وسلم۔ درگاہ نیران۔ ٹھیٖک حض۔ حبہٕ صٲبنِس بارَس منٛز کیٛاہ چھُو تۄہہِ پَتہ؟ حبہٕ صٲبنِس بارَس منٛز چھُ یہِ حض جان آبَس منٛز تہِ وَسان، جامبرَس پٮ۪ٹھ تہِ بیٚہوان دَزوٕنِس، پَلو وَلو ٲسۍ نہٕ دَزان کِہیٖنۍ۔ دُہہِ دارِ پٮ۪ٹھ تہِ بیٚہہِ، گٔیَس گَرٕ، تُلے پھٮ۪رَن اَکھ تہٕ ژَلے شیٖنہٕ مٔنٛزۍ، بَسے دٔریاوَس منٛز۔ ٹھیٖک۔ کَرے تورٕ چَکرا وَکرا کھَسے تہٕ بیٚہہِ بیٚیہِ۔ پَتہٕ گٔژھِس گَرٕ تہٕ وَسے بیٚیہِ۔ ہورٕ اوس گژھان بابا شُکُن دٲنۍ۔ أمِس گٔے زیادٕ پَہَن نَمبلہِ منٛزٕے۔ ٹھیٖک، ٹھیٖک۔ یہِ اوس نہٕ یَتھ سایڈَس کِہیٖنۍ۔ پَتہٕ اوس أتھۍ قٕصَس منٛز اَمہٕ صٲب یور۔ اَمہٕ صٲب یور، ٹھیٖک۔ سُہ ووت یہِ آیہِ پٔنٛڈتُم باغ چھُنہ؟ ٹھیٖک، ٹھیٖک۔ ووت تَتہِ تہِ اوس بِہِتھ۔ پَتہٕ دوٚپَس، "یہِ کیٛاہ آو یور؟" دوٚپُن، "بہٕ چھُس میزبان۔ میزبانَس سۭتۍ پٮ۪وان چھوڑُن کِہیٖنۍ۔ کِہیٖنۍ۔ یہِ چھُ پٮ۪وان خدمت کَرٕنۍ۔" پَتہٕ کٔرٕن کٲم تہٕ واریاہ کالا گوٚو، کوٚر تٔمۍ ڈانٛگُر پوٗر کُن، فٲضِل پوٗر کُن کوٚرُن چَکرا وَکرا۔ أمۍ کوٚرُن کینٛہہ دانہِ چھیٚلۍ نیران۔ اوٚڑ تہٕ ڈٔنٛگِس اوٚڑ چھیٚلۍ نیران۔ پَتہٕ کٔرٕن کٲم، جواب پَتہٕ لیوٚکھ أمۍ ریٚتۍ بعد چِٹھۍ مِٹھا اَکھ ییٚمِس پٮ۪ٹھ۔ ژےٚ دِژ نہٕ مےٚ۔ أمۍ وُچھ، أمۍ یہِ کیٛاہ کَران ییٚتہِ؟ یہِ نیرِ اَتہِ کِنہٕ یہِ چھُ وارٕ پٲٹھۍ ہُتہِ کرٛٲژ منٛز سُہ بوٗنۍ چھِ، ٹھیٖک۔ تَتہِ چھِ مکان اَکھ۔ تَتھ منٛز یہِ کوٚر ٹانٛگَس، أمۍ کوٚر ٹُکۍ۔ یہِ اوس تھوٚد بُزرگ۔ ٹھیٖک حض۔ تہٕ حبہٕ صٲبَس اوس پَنُن پیٖر کانٛہہ؟ أمِس پیٖر اوسمُت مَرازُک۔ کَتیُک حض؟ مَرازُک۔ مَرازُک حض۔ تَتہِ چھِ تِم وَنان سَل صٲب۔ سَل صٲب۔ آ، سَل صٲب۔ ٹھیٖک، ٹھیٖک۔ سُہ چھُ اوسمُت ییٚتی آسان۔ تِمن وَنان غنی میٖر اوس تٔتی آسان سُہ۔ ٹھیٖک۔ حبہٕ صٲب اوس کران کٲم، یہِ اوس آسان کامہِ کَتھ زنجیٖر کُلۍ۔ یہِ دَپان زنجیٖر کُلۍ۔ موٚزوٗرَن تہِ ٲسۍ نہٕ 4 ریٹ، أمۍ سٕنٛدِس بٲیِس ٲسۍ نہٕ 7.5۔ زِٹھِس أمِس ٲسۍ نہٕ 11.5۔ یہِ چھُ اَکھ اوسمُت کران جبلہِ، ییٖنٛگۍ، سرٛۄنٛگ ترٛاوان، مارتوڑ کران۔ اوس یِمن اوس سارنٕے پاس۔ أتھۍ منٛز چھُ اوسمُت سَل صٲب ییٚتہِ۔ یہِ چھُ اوسمُت أکِس گرسٕے۔ پَتہٕ اوسمُت کالہٕ دِوان مۄٹھا شۄٹھا أمِس۔ پَتہٕ گٔے واریاہ کالَس، 2 ؤرۍ یا 3 ؤرۍ، مےٚ تہِ کینٛہہ۔ ہُہ چھُنہٕ پَتہ کِہیٖنۍ۔ یہِ نہٕ أتھۍ پٮ۪وان، أتھۍ پٮ۪وان تہٕ اوس کران کٲم، کُنہِ دۄہ آسہِ ہا ژوٚٹ، یہِ بہٕ کیُنٛہہ ترٛاوٕ، بہٕ کیُنٛہہ کٲنٛسہِ اَتھَس دَرَم باغ۔ پَتہٕ اوس تُلان، اگر ژوٚٹ آسہِ، اگر اَکھ آسہِ، اوٚڑ کھیٚیہِ پانَس، اوٚڑ نِیہِ أمِس۔ اگر زٕ آسَن، تیٚلہِ اوس اَکھ نِوان أمِس، اَکھ پانَس۔ کھٮ۪وان اوس۔ پَتہٕ ییٚلہِ ٹایم ووت، نہ حض، مےٚ دِ ٹوٹل، أمۍ تُج نہٕ تھپھ کِہیٖنۍ۔ کِہیٖنۍ۔ دوٚپُن، مےٚ دِ کینٛژھا، دوٚپُن، ژےٚ گٔے اَکھ پونٛسہٕ۔ تہٕ کیٛاہ گوٚوس اَکھ؟ اَکھ پونٛسہٕ۔ تیٚلہِ ٲسۍ کٲشِر رۄپیہِ وَنان، 60 پونٛسہٕ ٲسۍ۔ اَکھ پونٛسہٕ؟ آ، اَکھ پونٛسہٕ۔ وۄنۍ اوس أمۍ درٕج۔ أمۍ دوٚپ، مےٚ کیٛاہ چھُ کَرُن تہٕ؟ یِوان دِوان کٔرٕنَس کٲم، تٔمِس گٔے زٕ پونٛسہٕ، پَتہٕ ترٛےٚ پونٛسہٕ، پَتہٕ ژور پونٛسہٕ۔ تٔمِس چھِ یِوان، تٔمِس پانٛژھ پونٛسہٕ، شےٚ پونٛسہٕ، سَتھ پونٛسہٕ، ٲٹھ پونٛسہٕ، نَو پونٛسہٕ، 10، کِہیٖنۍ۔ پَتہٕ دوٚپُس، "ہسا بہٕ گٔے شان۔ مےٚ کَتہِ بَگان، مےٚ چھُنہٕ ضروٗرت۔ یہِ چھُنہٕ مانان یورٕ، ہُہ چھُنہٕ مانان اورٕ کِہیٖنۍ۔" أمِس ہسا بہٕ گٔے یورٕ تہٕ مےٚ کَتہِ بَگان۔ کھسان کھسان کھوٚت ہُتہِ 12 ہَن پٮ۪ٹھ۔ أمِس سوال آسہِ۔ أمِس گٔے 14۔ أمِس نہ، مےٚ چھُنہٕ بَگان۔ ییٚلہِ تہِ تیٚلہِ رۄپَے برابر۔ ہُہ چھُنہٕ مانان، یہِ چھُنہٕ۔ ہُہ چھُ اوسمُت تَموکھ چٮ۪وان، یہِ تہِ چھُ اوسمُت تَموکھ چٮ۪وان۔ ییٚلہِ أمِس شرارت کھوٚت، غوث جیلانی، أمۍ تُل دِجِر ڈَبہٕ تہٕ کوٚڑُن أمِس کَلَس۔ حبہٕ صٲبَن؟ حبہٕ صٲبَس، حبہٕ صٲبَس کوٚڑُن۔ اچھا۔ حبہٕ صٲبَس ییٚلہِ دِجِر ڈَبہٕ کوٚڑ، ہُہ گوٚو غٲب۔ کُس گوٚو غٲب؟ درویش گوٚو غٲب۔ پیٖرٕے۔ آ۔ درویش ییٚلہِ غٲب گوٚو تہٕ وۄنۍ ژھانٛڈان أمِس۔ ژھانٛڈان کوٚت؟ أسۍ زَن خۄدا نِنۍ ژےٚ کَرو ہَتھ کہِ بے، ژےٚ کوٗتاہ گژھی؟ یا چٲنِس۔ صحیح۔ کٔرٕن کٲم تہٕ کٔرٕن أمۍ، یہِ گوٚو غٲب۔ کیٛاہ کَتھ؟ تہٕ گوٚو غٲب ژھانٛڈان ژھانٛڈان کِہیٖنۍ۔ أمِس خوٗن وَسان۔ یہِ ترٛاو أتی ڈاکٹرَس نِش، کٲنٛٹہٕ کِس یا کانٛہہ چھِ، یِم چھِ وَنان، اَمہِ دۄہ یِم تِم پرٛٲنۍ زٮ۪نٛدٕ بنٛدٕ زالان، یہِ چھُنہٕ دِوان زالُن کینٛہہ۔ کیٛاہ چھِنہٕ دِوان زالُن؟ دَپان، نہ، مہٕ کٔرِو، ژےٚ کیٛاہ آسہِ؟ ٹھیٖک۔ زٕ دۄہ، ترٛےٚ دۄہ گٔے، گوٚو تیُتھُے ٹھیٖک، یُتھ اوس۔ پَتہٕ چھُ پَکان تہٕ گوٚو یہِ جلٲلی۔ أتھۍ منٛز گوٚو جلٲلی۔ حبہٕ صٲب۔ یہِ گوٚو تیز۔ ٹھیٖک۔ چھُ گاڈٕ ہن زَن پَژھٮ۪ن لایق، یُس بٕتھِ پیٚیہِ تَس لایق۔ پَتہٕ چھِ أتھۍ منٛز گژھان، گژھان، یِم گژھان دۄہ کھۄتہٕ دۄہ چھِ کٔرٕن کٲم تہٕ کٔرٕنَس، أمِس تیٖر ٲسۍ نہٕ گُتٕلۍ آسان۔ أمِس یُس زیُٹھ برادر اوس، یہِ اوس نہٕ خبر کوٚت گوٚمُت جوٗنَس منٛز۔ یِمَن تیٖر خبر 50 کیٛاہ پَتھ، تیٖر چھِ ٲسمٕتۍ گُتٕلۍ آسان۔ أمۍ تُل، لَگٲوٕن کَمرَس أکِس منٛز۔ أتھۍ پٮ۪ٹھ کوٚرُن قُلُف مےٚ۔ بوے چھُ گوٚمُت خبر کوٚت۔ یہِ آو صُبحٲے اورٕ۔ دوٚپُن، تیٖر کیٛازِ؟ دوٚپُن، تھٲے حبیٖبَن۔ تھوڑا ؤنِو بَڑِ پَہنَس۔ حبیٖبَن تھٲے، حبیٖبَن۔ ٹھیٖک۔ تہٕ پَتہٕ کٔرٕن کٲم۔ شرارت کھسٲنی نہٕ خانٛدرَس تہِ ہیوٚکُن نہٕ۔ أمۍ کوٚر أمِس چپاتھ۔ کٔمۍ کوٚرُن چپاتھ؟ بٲے۔ دوٚپُن، اَکُے چیٖز، کاک چھُ۔ کاک گوٚو بَب۔ زیُٹھ بوے گوٚو بَب۔ نَتہٕ تھاوَے بہٕ اَتھٕ چپاتھ۔ بَس یُتُے، بیٚیہِ نہٕ کِہیٖنۍ۔ پَتہٕ کٔرٕن کٲم تہٕ أمِس کَرن سَتھ تٮ۪مبرِ دٔچھِنۍ نَرِ۔ یِم نَرِ چپاتھ کَرُن۔ ڈاکٹر تہِ ما چھُ أمِس سۭتۍ خاص؟ نہ۔ أمِس کوٚر کٲم تہٕ ژٕ گژھ تَر ژٕ ژَکلَس نِش۔ صُبحَس چھُ گوٚمُت تہٕ ژَکُل۔ آ، ژَکُل۔ گژھان گژھان گوٚو توٚت۔ مےٚ اوس راتھ کیٛاہ دٔلیٖل؟ دوٚپمَس یِتھ کٔنۍ۔ دوٚپمَس، ژٕ کَر تٔسۍ کٔژ دَنٛدَس؟ سون طاقت چھُے نہٕ یہِ۔ یہِ چھُ پَنُن پَنُن علاقہٕ۔ یہِ چھُ پَنُن ذِمہٕ وٲری پَنُن پَنُن۔ اگر سُہ ترٛٲوِ ییٚلہِ، اگر نہٕ سُہ ترٛٲوِ ییٚلہِ، تیٚلہِ چھِ ختم۔ وۄنۍ ما کَرِ یہِ تٔمِس سۭتۍ جنگ؟ یہِ ژاو وٕنکیٚن جنگ کَرُن۔ آو، دوٚپُس، کیٛاہ ووٚن؟ دوٚپُس، تٔمۍ ووٚن یِتھ کٔنۍ۔ حبہٕ صٲب چھُ آدمی، تٔمۍ کیٛاہ کوٚر نَے تٔمۍ؟ ستار صٲبَن کیٛاہ ووٚن نَے؟ ستار صٲب، ژَکُل۔ آ۔ کیٛاہ ووٚن نَے تٔمۍ؟ یہِ ما وَنہِ، یہِ کیٛاہ وَنہِ؟ یہِ مےٚ چھَنہٕ منٛدچھَس۔ تہٕ دوٚپمَس، یہِ آسہِ پَنُن پَنُن علاقہٕ آسان حوالہٕ، اَلاٹ آسان۔ صحیح کَتھ۔ علاقہٕ آسان۔ یہِ کِتھ کٔنۍ اَژِ یَتھ منٛز؟ بہٕ کِتھ کٔنۍ اَژٕ تٔمۍ سٕنٛدِس منٛز؟ صحیح کَتھ۔ تہٕ وۄنۍ کیٛاہ کوٚر نہٕ تٔمۍ؟ مےٚ ہا ووٚن نہ ییٚتہِ اگر نہٕ کاک آسو، کاک ہا بَب، بوے ہا بَب، زیُٹھ بوے بَبَس برابر۔ صحیح کَتھ۔ تہٕ نَتہٕ ہسا یہِ ژےٚ بہٕ ہاوٕ ہا ژےٚ۔ ژےٚ کُس کُس یِمن سُہ کٔرِتھ۔ تہٕ گوٚو یِہوٚے۔ پَتہٕ گژھان گژھان گوٚمُت أتھۍ منٛز۔ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ۔ پَتہٕ أمۍ کٔرٕن کٲم، منٛزٕ اوس نہٕ تُلان دوٗن۔ دوٗن ما دوٗنہِ ہن؟ دوٗن اوس تُلان، ژھیوٚر ژھیوٚر تہٕ گوٚرُس منٛدَے، ژھیوٚر ژھیوٚر تہٕ گوٚرُس منٛدَے، ژھیوٚر ژھیوٚر تہٕ گوٚرُس منٛدَے، اوس نہٕ کران۔ کٲم ٲس سٲرسٕے نَمب یَپٲرۍ۔ یہِ وقتہ تہِ گوٚو تہٕ پَتہٕ منٛزٕ کٔرٕن کٲم، اوس نہٕ زِنۍ بور ژَلان۔ تیٚلہِ ٲسۍ تِم زِنۍ بور آسان، اوس نہٕ ژَلان۔ تِم کھوٚت مےٚ یَپٲرۍ کِنۍ مَپَن پوٗر کِنۍ راتھ ہیوٗ۔ زیُٹھ بوے یورے آمُت، دوٚپُن، "یہِ کوٚت گوٚو، یہِ کوٚت زِنۍ بور؟" دوٚپُن، "سُہ گوٚو یَپٲرۍ۔" روٚٹُن اَتہِ سڑکہِ پٮ۪ٹھ۔ یِمَن وۄنۍ غم آسان پَتہٕ اَسہِ کُس بَلاے کھیٚیہِ یا ترٛایہِ۔ کٔرٕن تھپھ، دوٚپُن، "ہو، کَریٛا وُہ، کَریٛا وُہ؟" دوٚپُن، "یہِ زیُٹھ بوے چھُ، کاک چھُ۔ آو خۄدایو، زِنۍ موٚزوٗر ژےٚ لوٹان۔ آو خۄدایو، زِنۍ موٚزوٗر ژےٚ لوٹان۔" أمۍ تُل تہٕ اوٚن وۄنۍ گَرٕ۔ زِنۍ بور تہٕ یہِ تہِ اوٚنُن گَرٕ۔ أتھۍ منٛز گژھان گژھان تہٕ اوس نہٕ تیز زبردست۔ اَکہِ دۄہ چھُ اوسمُت اَتہِ بَٹہٕ پَٹھوٲرۍ۔ یہِ چھُ اوسمُت کٔدلَس نِش جایہِ کھَس پَنُن چھَلان۔ کھَس ییٚلہِ چھَلان اوسمُت تہٕ أمۍ کٔرمٕژ کٲم تہٕ دوٚپُن، "وَلہٕ حبیٖبا، مےٚ کَر حظ کھَس تھَپھ؟" دوٚپُن، "کیٛاہ وٕنۍ کَرے تھَپھ، وٕنۍ کَرے تھَپھ۔" أمۍ روٚٹ تہٕ زَبوٗرُن رَبہِ منٛز کھَس ہٮ۪تھ، کٔرنَس لَتہٕ مُٹھ پٮ۪ٹھ۔ وۄنۍ دَپان، "ہیو مون تہٕ ہیو، کُنہِ کانٛہہ چھُنہٕ، ہیو، ہیو مون تہٕ ہیو۔" أمِس دوٚپ مام اَکھ، سُہ تہِ گوٚو پہلوان، تٔمِس اوس شرٛاہ، تَس اوس ناو احمد لون۔ روز، روز، حبیبا، روز، روز، بہٕ ہاوَے ژےٚ، روز، روز، ژٕ کیٛازِ مورُتھ نفر، ژٕ کیٛازِ مورُتھ نفر؟ ہا، ووت تٔمۍ ترٛوو یَلہٕ۔ پَتہٕ آو زِٹھٮ۪ن نِش، دوٚپُن، بہٕ کَرٕ أمِس کیس۔ دوٚپُن، کیٛاہ چھُکھ دِوان؟ کَس کَرٕ کیس؟ ژٕ کَرَکھ کَس کیس؟ ژٕ حال وٕچھ بیٚیہِ ساتہٕ۔ دوٚپمَس، اگر زیٖر تہِ کَرَکھ، تیٚلہِ چھِ ختم۔ بیٚیہِ تہِ چھُ أمۍ کیٛاہ تام کوٚرمُت پَتہٕ، آمُت چھُ کوٚرمُت، لویمُت آو کٲنٛسہِ کیٛاہ، بَس تھوٚومُت چھُکھ پَتہٕ بنٛد۔ کٲنٛسہِ چھُ گانٛدَس منٛز تھوٚو، کُٹھِس منٛز تھوٚو قُلُف کٔرِتھ۔ زیُٹھ۔ رَزا تہِ تھوٚو گٔنٛڈِتھ۔ کٔرٕکھ کٲم، دی ووٚتھ۔ گۄڈٕ اوس نِمُن یہِ پاگل خانہٕ، کَران یہِ پانہٕ۔ نیٚبرٕ چھُ قُلُف دِتھ۔ یہِ ووٚتھ اورٕ دِژٕن کھانٛکُل قُلُف پٮ۪ٹھ، دوٚپُن، "ہتا، ہتا نِیِو پاگل، ہتا، ہُم ژٔلۍ۔ ہُم ژٔلۍ۔" دوٚپُن، "یہِ چھُ أمِس خۄداے سٕنٛز نظرِ، کیٛاہ کَرو؟" أمِس حظ چھِ آسان کرامت۔ آ، أمۍ سٕنٛز کرامت۔ تہٕ پَتہٕ کر گٔے یِم ییٚمہِ دُنیا پٮ۪ٹھ؟ یِم تِم، بہٕ چھُس اَن پَڑھ، مےٚ چھُنہٕ تٲریٖخ پَتہ کہِ سُہ چھُ ہُتھ نیٚبرٕ کِنۍ لیٚکھِتھ۔ نیٚبرٕ کِنۍ چھِ بورڈَس لیٚکھِتھ حظ۔ آ۔ یِم کر آے، زاے، کوٗتاہ ٹایما گوٚو؟ تہٕ زینُک کَتہِ ٲسِو ژٕ؟ زینُک چھُنہٕ پَے کٲنٛسہِ تہٕ البتہٕ اَمیُک چھُ پَتہ۔ یِم تِم دُنیا چھِ درٛامٕتۍ۔ آ، یِم دۄہ، آ۔ ٹھیٖک۔ خدمت کٔرٕس۔ پَتہٕ کٔرٕن کٲم تہٕ پَتہٕ اوس کَران روڈ۔ کیٛاہ اوس کَران؟ روڈ۔ روڈ اوس کَران زبردست۔ تہٕ پَتہٕ ٲسۍ یِوان، ہے، روٗد نہ پٮ۪وان، ہُہ نہ پٮ۪وان۔ نیرٕ ہا، بہٕ کیٛاہ کَرٕ؟ بہٕ نیرٕ بٔنۍ خۄدایَس، نیرٕ نہٕ، بہٕ کیٛاہ کَرٕ؟ پَتہٕ ییٚلہِ زورٕ ٲسۍ کھَسان، پَتہٕ نیرٕ سہلٕے سہل۔ پَتہٕ اوس پٮ۪وان۔ پَتہٕ اوس پٮ۪وان۔ پَتہٕ اوس پٮ۪وان۔ وٕنکیٚنَس کۭتیٛاہ لوٗکھ یور یِوان؟ وٕنکیٚس چھِنہٕ خاص یِوان، بیٚیہِ حِسابہٕ لوٗکھ گٔمٕتۍ۔ وٕنکیٚس چھِنہٕ یِوان، نَتہٕ اوس أمِس مَچھِ چھِ آسان پَہہ گٔمٕتۍ۔ ٹھیٖک۔ تہٕ پَتہٕ کٔر مےٚ کٲم تہٕ گژھان۔ منٛزٕ کٔر حظ کٲم، بیٚیہِ ہیوٚت نہٕ یِتھَے کٔنۍ روڈ، ٹوٹلی چھُنہٕ روٗد پٮ۪وان، نیاز چھِ کَران، یہِ چھِ کَران، کِہیٖنۍ چھُنہٕ روٗد پٮ۪وان۔ ییٚلہِ پٔتی پٔتی اوٚنُکھ، دوٚپُن، "مےٚ ژٕ وَس دٔریاوَس منٛز، یہِ کیٛاہ کَرٕ؟ ژٕ وَل نوٚٹ سۭتۍ۔ اَکھ گژھی کھِلہٕ ؤتھٕر آسُن، بیٚیہِ گژھی تَتھ آسُن منٛگول سۭتۍ۔" یہِ کٔمِس ووٚنُن؟ مےٚ۔ ژےٚ ووٚنُے أمۍ؟ تَتھ گژھی منٛگول آسُن، بیٚیہِ گژھی پَمپوش آسُن تَتھ سۭتۍ۔ تۄہہِ چھُو وٕچھمُت تہِ؟ اَہَن حظ۔ خدمت چھِنہ کٔرمٕژ۔ تۄہہِ چھُو خدمت أمِس کٔرمٕژ حظ؟ آ۔ اچھا، یِتھ پٲٹھۍ ؤنِو، تۄہہِ چھُو خدمت أمِس کٔرمٕژ؟ آ، یہِ گوٚو خدمت گُزار۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ کٔژَن ؤرِیَن کوٚروٕ تۄہہِ أمِس خدمت حظ؟ مان ژٕ، ییٚتہِ پٮ۪ٹھ مٲنٛزِ شریٖف نیوٗ، تَتہِ پٮ۪ٹھ ووت أمۍ سٕے سۭتۍ۔ أمۍ سٕے سۭتۍ؟ أمۍ سٕے سۭتۍ۔ یہِ چھُ تۄہہِ تِمَے کَتھٕ وَنان، یِم أمِس سۭتۍ گٔمژٕ چھِ، یا تُہۍ ٲسِو یِمَن سۭتۍ؟ آ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ پَتہٕ کیٛاہ کوٚروٕ تۄہہِ؟ ؤتھِو تُہۍ دٔریاوَس؟ دٔریاوَس کھَسان، پَتہٕ بیٚیہِ واپَس، أمِس کیٛاہ اوس؟ دٔریاوَس منٛز اوس تورٕ، ہُہ کھولُن، آبہٕ نوٚٹ کھولُن، بیٚیہِ کھِلہٕ ؤتھٕر تہٕ پَمپٕچ، یہِ پَمپوش۔ بیٚیہِ ژھۄپہٕ کٔرِتھ۔ 7 دۄہَن کوٚرُن بٲرِش اَتھ۔ یہِ اوس خۄدایَس سۭتۍ رٔلِتھ، أسی گۄناہ گار۔ بوٚڑ بُزرگ آو۔ أہٕنٛدۍ چھِ کینٛہہ اولاد، تِمَن شُرۍ؟ تٔمِس چھِ بابتھٕر صٲب پَنُن اولاد نہٕ کانٛہہ، بیٚیہِ ٲسٕس منٛگتہٕ رٔٹمٕژ کوٗر، أمۍ سٕنٛز زِٹھِس بٲے سٕنٛز۔ پَنُن چھُس نہٕ کانٛہہ؟ نہ، پَنُن چھُنہٕ کانٛہہ۔ خانٛدر اوسُکھ کوٚرمُت؟ آ، زنان ٲس أمِس، یہِ اوس نٮ۪صفہٕ حِصہٕ دار، أمِس نٮ۪صفہٕ حِصہٕ دار چھِ أمِس پانٛژھ بٲے بارٕنۍ، بیٚیہِ شےٚ۔ نٮ۪صفہٕ حِصہٕ دار چھِ أمِس خانٛدار، ٲس نہ پِتٕر بیٚنہِ۔ ٹھیٖک، ٹھیٖک۔ سُہ چھُ کوٚرمُت پَتہٕ یِوان بٲے حِصَس منٛز تقسیٖم۔ ٹھیٖک۔ أمِس ٲسۍ تَمہِ ساتہٕ مٔریٖد یِوان پَنٕنۍ کینٛہہ؟ تِم وارٕ ٲسۍ۔ لَتھ ترٛاونَس اوس نہٕ موقعہٕ۔ اَسہِ اوسُے دامبُر تہِ تٔتی۔ اَہَن حظ۔ کَتھ بوٗزِ، اَسہِ اوسُے دامبُر تہِ تٔتی، رَنان تہِ تٔتی، سٲلو پیٚٹھۍ ٲس لنٛگہٕ، بہٕ ٲسٕس نہٕ ٹھہران کِہیٖنۍ سٲلَس وَنان۔ کِہیٖنۍ۔ یوکُن ڈٔلِو یا یوکُن۔ اچھا۔ بہٕ ٲسٕس کھۄژان، بہٕ وٕچھِ اگر یِم آے حقہٕ، یورٕ گژھِ نہٕ دَکہٕ لَگُن کِہیٖنۍ تہِ۔ اَہَن حظ۔ پَتہٕ ٲسۍ سٲلو پیٚٹھۍ پٮ۪وان کَہَو بَتہٕ رَنُن۔ ٹھیٖک۔ تہٕ واریاہ لوٗکھ ٲسۍ تِمَن دۄہَن یِوان۔ او، شُمارٕے مہٕ کَر۔ تِم یِم مٔریٖد ٲسۍ، تِم کَتِکۍ ٲسۍ یِوان؟ دوٗرِ پٮ۪ٹھ ٲسۍ یِوان؟ دوٗرِ پٮ۪ٹھ ٲسۍ۔ وٲرۍ مازٕکۍ ٲسۍ یِوان، ہندوارِکۍ ٲسۍ یِوان، کۄپوارِکۍ ٲسۍ یِوان، بنڈپوٗرِکۍ ٲسۍ یِوان، شہرٕکۍ ٲسۍ یِوان، اور گُریزٕکۍ۔ گُریزٕکۍ ٲسۍ یِوان، وٲرۍ مازٕکۍ ٲسۍ یِوان پرمٹس پٮ۪ٹھ۔ اچھا، اچھا۔ بیٚیہِ اَکہِ دۄہ آیے، چھِنہ أمِس سٹیشنَس حسیٖنہ اختر تہٕ نسیٖمہ اختر گٮ۪ونہِ۔ ٹھیٖک حظ۔ اوس تٔمِس موج سۭتۍ۔ کیٛاہ ٲسٕس؟ اَہَن حظ۔ موج سۭتۍ۔ وۄنۍ مۄکلووُکھ نا گیٚوِتھ، وۄنۍ کھٔژ أمۍ سٕنٛز موج۔ دوٚپنَس، "بابا، وۄنۍ کیٛاہ؟" دوٚپنَس، "ژےٚ بہٕ دِمَے بہٕ مکاے کھار، مگر ژےٚ نہٕ بہٕ چھی نہٕ بانَے رَٹنَس یوت۔ یَپٲرۍ آیَکھ، تَپٲری نیرِ۔" حبہٕ صٲبَس کیٛاہ وٲتِو تُہۍ حظ؟ بہٕ حظ اوسُس۔ کیٛاہ حظ؟ بابزُن اوس۔ بابزُن۔ بابزُن سٕنٛز خاندارنہِ۔ بابزُن۔ آ۔ تہٕ أمۍ سٕنٛدۍ تِم یِم تبرُکات، تِم چھِ موٗجوٗد وُنہِ؟ پیٖٹۍ تہِ أمِس تٔتی۔ اچھا۔ بِستر تہِ أمِس أتی۔ ٹھیٖک۔ اَلمہٕ تہِ أتی۔ ٹھیٖک۔ پھٮ۪رن أمۍ سُنٛد تہِ أتی۔ ٹھیٖک۔ آز بَنہِ نہٕ سُہ پھٮ۪رن کُنے تٔنۍ دار۔ ٹھیٖک۔ وُنہِ چھِنہٕ أسۍ ٹھہران تَتھ۔ ییٚتہِ چھِ اُہُنٛد دۄہ مَناوان کانٛہہ عُرس؟ 22 دسمبر۔ 22 دسمبر۔ 22 دسمبر۔ 22 دسمبر چھِ یہِ مَناوان۔ کیٛازِ یہِ، تَمہِ دۄہ کیٛاہ چھِ ییٚتہِ آسان؟ ختمات؟ بنڈار۔ بنڈار، ختمات۔ ختم پَران، بنڈار لاگان۔ گٮ۪وُن ما چھُ آسان؟ گٮ۪وُن تہِ آسان۔ سُہ کَتہِ آسان تَمہِ دۄہ؟ ییٚتی۔ ییٚتی۔ گَرَس منٛز تہِ آسان۔ گَرَس منٛز تہِ۔ گَرَس چھِ آسان راتلہِ؟ آ۔ کِنہٕ دۄہَس؟ راتَس گوٚو گَرِ، دۄہَس گوٚو ییٚتہِ۔ دۄہَس گوٚو ییٚتہِ۔ آ۔ 22 دسمبر۔ 22 دسمبر۔ ٹھیٖک، ٹھیٖک۔ تَمہِ دۄہ کَتہِ لوٗکھ یِوان؟ اے، یہِ آستان چھِ آسان بٔرِتھ۔ لال بابن دِتیا پتہٕ کانٛہہ پنٕنۍ جاے کٲنٛسہِ کِنہٕ نہ؟ بہٕ وَنَے ژےٚ کَتھ، سُہ زِنَے آسہِ ہا، سُہ زامُت آسہِ ہا۔ ٹھیٖک۔ وۄنۍ چھُ لۄکُٹ ہیوٗ بابتھٕر اَسہِ، اہن حظ۔ لۄکُٹ ہیوٗ درٛوے مےٚ۔ ٹھیٖک حظ۔ سُہ چھُ تٲویٖز وٲویٖز لیکھان۔ ٹھیٖک۔ أسۍ چھِنہٕ لیکھان کینٛہہ۔ البتہ یِتھ پھِرِ أمۍ نقل کوٚر مےٚ، اہن حظ۔ پَزِ تہٕ پوٗرِ سۭتۍ ٲخٕر چھِ یَتھ تَل وَسُن۔ دوٚپُن، ہَتھ ہور تہٕ مار تُل، یہِ کُن طاقت چھِ رَٹنَس۔ ٹھیٖک۔ میٛٲنۍ ہَش جنت گَرے ؤژھٕس، دوٚپنَس، "یہِ ہنا بہٕ ہٮ۪کہٕ، تہِ ہنا رَٹ۔ ٹھیٖک۔ تہِ ہنا رَٹ۔" دوٚپنَس، "ہے، یوکُن وٕچھ، یوکُن أزی۔" دوٚپنَس، "کیٛاہ حظ؟ کیٛاہ چھُکھ وَنان؟" زِنہِ موٚزوٗرا، سۄ ٲس أمِس کیٛاہ وَنان یی۔ دوٚپنَس، "پوٚژھ یی، تٔمِس دِمہٕ بہٕ خوٗن پَنُن۔" یہِ دوٚپُن، "یِنہٕ گوٚگُس کھسیو۔" ٹھیٖک، ٹھیٖک۔ پوٚژھ یِتھ گژھِ نہٕ گژھُن گوٚگُس اِنسانَس کِہیٖنۍ تہِ۔ اَدٕ ییٚتَس چھِ آسان پوٚژھ، مےٚ ووٚن، پوٚژھۍ کَتہِ چھِ روزان، پٔکِو بَتہٕ کھیٚیِو۔ صحیح کَتھ۔ ماز بَتہٕ چھُنہٕ، ہاکھ بَتہٕ چھُ خۄدایَن سوٗزمُت۔ صحیح کَتھ۔ مےٚ چھُ یُتُے وَنُن، أمۍ سٕنٛز کَتھ تھاوٕنۍ۔ جی، اب ہم وہاں پر نکلیں گے جہاں پر حب صاحب رحمۃ اللہ علیہ کے تبرکات موجود ہے۔ آئیے اب وہاں پر جاتے ہیں۔ اللہ اکبر، یا اللہ، یا رحمان، یا رحیم۔ یہِ چھِ حظ حب صٲبُن کمرٕ، ہاں؟ چھا؟ زندگی منٛز ٲسِو نہٕ وٕچھمُت کینٛہہ تہٕ آز وٕچھ۔ یہِ گوٚو أمۍ سُنٛد پھٮ۪رن تَمہِ دۄہ۔ یہِ چھُ حب صٲب، ہاں؟ أمِس سۭتۍ چھُ اوسمُت یہِ احد بابٕنۍ احد باب، یہِ اوس فوٹو۔ کھوژان أمِس۔ احد باب۔ واللہ۔ خۄدایَس پَتھ۔ ییٚلہِ یہِ ہے، کیٛازِ پَزِ دِنہِ کینٛہہ۔ یہِ چھُ أمۍ سُنٛد پھٮ۪رن۔ پھٮ۪رن۔ یِم گٔے أمۍ سٕنٛز زِندگٲنی منٛز اَلمہٕ۔ اَسہِ ٲس جاے پرٛٲنۍ، کیٛاہ ٲس پرٛٲنۍ جاے؟ تَتہِ اوس اَسہِ اَکُے کَمرٕ، ٹھیٖک، یِتھَے پٲٹھۍ۔ ٹھیٖک۔ یِژٕے جاے ہن ٲس أمِس گٔنٛڈِتھ تَتہِ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ہورٕ ٲسۍ یِوان سٲری، تَتہِ کُل دُنیا اوس تَتھ منٛز زیبان۔ ٹھیٖک۔ تٔتی اوس اَسہِ دامبُر۔ اَسہِ چھوٚر نہٕ تَتھ جایہِ سۭتۍ کینٛہہ۔ البتہ یہِ بِستَر اوٚن۔ اچھا۔ بیٚیہِ چھِ یِم پیٹہِ سَر أمۍ سٕنٛزِ لال بَبہِ۔ ٹھیٖک۔ یَتھ پٮ۪ٹھ یہِ تٲویٖز اوس لیکھان۔ لیکھان۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔